دوٚپُکھ، 300 چھِ تِم، یِمن سۭتۍ نہٕ اللہ پاک قیامتٕکہِ دۄہ کلام کرِ نہٕ کینٛہہ، نظرِ رحمت ترٛاوِ نہٕ تِمن کُن کینٛہہ، اور بیٚیہِ تِمن پاک کرِ نہٕ کینٛہہ۔ بیٚیہِ کیٛاہ؟ بیٚیہِ دِیَکھ دردناک عذاب۔ فرمووُکھ، نمبر 1، شیخ زان، اکھ گوٚو سُہ نفر یُس زن بُزرگس مقامس ووت، پتہٕ گٔیَس اتھ منٛز غلطی۔ کۄس غلطی؟ أمۍ کٔر بدکٲری، یا یہِ گوٚو اتھ منٛز مُلوث گوٚو، أمِس کُن کرِ نہٕ اللہ پاک قیامتٕکہِ دۄہ نظرِ رحمت کینٛہہ، أمِس سۭتۍ کرِ نہٕ کلام کینٛہہ، أمِس کرِ نہٕ پاک کینٛہہ۔ بیٛاکھ شخص کُس گوٚو؟ وملک کذاب، بیٚیہِ گوٚو سُہ حاکم، سُہ وقتُک حاکم، یُس زن اپزیور آسہِ۔ کیٛاہ آسہِ؟ اپزیور آسہِ۔ دوستو، مےٚ ؤنۍ تو، یتھ کٔشیٖرِ اندر کرو کتھ، کۭتیاہ مسلمان حکام چھِ، یِم زن امہِ کتھِ نِش غٲفِل چھِ۔ ابتدا سے لے کر انتہا تک یِہُنٛد سورُے اقوال، افعال، گفتار، رفتار، سورُے کینٛہہ اپزُے اپُز۔ تِمن کیٛاہ کرِ سٲنۍ کتھ؟ تِمن کیٛاہ کرِ حدیثٕچ کتھ؟ تِمن کتہِ یِیہِ سمجھ؟ تِہُنٛد سورُے اپُز، الا ماشاء اللہ، سٲری چھِنہٕ ہِوی کینٛہہ۔ پتہٕ فرموو نبی کریم صلی اللہ علیہ وسلم، وعائل مستکبر، بیٚیہِ سُہ فقیٖر، فقیٖر مطلب غریٖب، سُہ غریٖب ییٚمِس تکبر آسہِ۔ تُہۍ ؤنِو مولوی صٲب، ربط کیٛاہ اَتھ کلامس کیٛاہ ربط تکبرس سۭتۍ؟ فقیٖرس کمہِ آیہِ ہیٚکہِ گُمنڈ ٲسِتھ؟ ملا علی قاری رحمت اللہ تعالیٰ علیہ فرمان، اتھ حدیثس شرح فرمان، فقیٖرس ہیٚکہِ، فقیٖرُک مطلب چھُ اتٮ۪ن یہِ کہِ اکھ فقیٖر چھُ آسان واریاہ فقیٖر، یوٗتاہ فقیٖر یا یوٗتاہ غریٖب چھُ یہِ، أمِس چھِ پٔتۍ کِنۍ اہل عیال تہِ۔ پٔتۍ کِنۍ چھِ أمِس اہل عیال تہِ۔ أمِس چھِ صدقاتٕچ ضروٗرت، أمِس چھِ زکاتٕچ ضروٗرت، أمِس چھِ خیراتٕچ ضروٗرت۔ ییٚلہِ أمِس نِش اوقاف والی ووت یا بدل کانٛہہ نفر ووت، بدل کانٛہہ فرد ووت أمِس نِش، دوٚپُس، "ژےٚ حظ چھِ ییٚمِچ ضروٗرت، رَٹھ سا یہِ تھاو أتھۍ۔" أمِس اندر آسہِ تکبر، تَمہِ کہِ وجہ کرِ نہٕ یہِ قبوٗل کینٛہہ، مگر ہُپٲرۍ آسٮ۪س ضروٗرت أمِچ، اس لیے چھُ یہِ تہِ کَمیُک مستحق؟ نمبر 1، اللہ پاک کرِ نہٕ أمِس سۭتۍ کلام کینٛہہ۔ نمبر 2، أمِس کرِ نہٕ پاک کینٛہہ۔ نمبر 3، أمِس کُن کرِ نہٕ نظرِ رحمت کینٛہہ۔ نمبر 4 یہِ، أمِس کرِ دردناک عذاب نٲزِل۔